واپس مے چھاتن کریک ڈاون چھ مے چھاتن اب چھ کریک ڈاون مے چھ واپس کرن برابر مے چھ کریک ڈاون سی تو چھ بہ ورس کریک ڈاون تو چھ کنا لکن پانچ دار ایک پانچ انن ٹھیک ہیت ہے اب چھ ہڑتال یت گئی دوتر وری ہڑتال چھ چھ ہڑتال سی من گاونی من دان نمت چھ کیا ورن یت ہڑتال السلام علیکم، نمسکار، آداب، سات شری اکال، میں آپ کا دوست، آپ کا بھائی ڈاکٹر ماہی کشمیر سے۔ میری دعا یہی ہے آپ سب جہاں بھی رہیں خوش رہیں آباد رہیں۔ تو دوستو، جیسے کہ آپ دیکھ رہے ہیں، یہ جو میرے بھائی سائڈ بیٹھا ہے یہ ہے جی ملنگ محمد یوسف، جو کہ نور پورہ اونتی پورہ میں رہتے ہیں۔ تو دوستو، آج میں آفس سے گھر واپس آ رہا تھا تو راستے میں اس سے ملاقات ہو گئی۔ تو جو باتیں ہم نے اس کے ساتھ کی، تو کچھ باتیں ہم نے کی اس کے ساتھ، تو میں نے سوچا آپ لوگوں کے ساتھ بھی میں وہ شیئر کروں۔ تو آئیے دیکھتے ہیں ہم نے کیا کیا باتیں کی اس کے ساتھ، تو آپ لوگ بھی سنیے ذرا۔ تو آئیے سنتے ہیں۔ بہت سا اکثر گوڑے والے بات گوڑے اگر قرآن نبر بچے گوس تین کر کراس کوشن ٹھیک کیا چیترٹی خدا میرے یوت مارک نہ جب بھی اگر تمہیں انٹرویو ہو تو غلط ہے کیا ووٹ نہیں سی بابا غلط مان بالکل بالکل پکتا سیود قرآن ٹھیک پھر تر مان کیا ہے وسا اس خدائے تو رسول خدائے وچن بالکل لوگ جن وچن بالکل اس کیا کر سکتے کہیں شباش اس کے رسول اس مسجد سے مندر سے درم سال سے تو پانچ تل پاک سے بڑو سارنی سے مان سا تے کیا تو چھو گھر روزن مالس ماج سے تو کت روزک یہ من سے یل سے گھر درک مالس ماج تو دونی وقت مانک سنم چور چیز ماسا مانک یل سے نمون تھن مول نموج ون سا نمون سے کیا چھ کام تیلے ژٕ چھُکھ ماجہِ دِوان کَرنہِ کیٛاہ یہِ گوٚژھ ژےٚ آسُن مولوی مےٚ ہیوٗ بہٕ کَڑتھ گۄڈٕ ژٕ اَکھ کھکھڑی بہٕ تہٕ ژٕ یہِ گۄڈٕ مٲلِس تہٕ ماجہِ نِش سرخم کٔرِتھ اَدٕ یہِ ژٕ ماجہِ پٮ۪ٹھ ٹھیٖک آز چھُنہٕ تَتھ تہِ بوٗجا کیٚنٛہہ آ بوٗزِو حضرت فاطمہ زہرا رضی اللہ تعالیٰ ہن انہن ووٚن دوٚپُن اگر نِکاح بناوان ٲسِو ٹھیٖک یِم گژھن نِکاح دِنۍ اورٕ یورٕ سۭتۍ ٹھیٖک کُنِس اکھ ییٚمِس بیٛاکھ آز چھِنہٕ تہِ کران کیٚنٛہہ آز چھِ دِوان کاکد سۭتۍ ٹھیٖک کیٛاہ دِوان کاکُد کاکد دُ کاکُد دُ مون دُ گوٚو اَکُے کاکُد گوٚو اَکُے کاکد کاکد گٔے غلبہٕ غلبہٕ کاکُد گوٚو اَکھ کاکُد گوٚو اَکھ ٹھیٖک کاکد گٔے واریاہ یِم کیٛاہ آسن نہ کیٛاہ یَتھ بیگَس منٛز یہِ چھُ وَنان مٔنٛزِم کُس آسہِ ہیر بابا ٲسۍتَن ہَش ٲسۍتَن مٔنٛزِم یور ٲسۍتَن کانٛہہ چھِ ٲسۍتَن نوٚم کیٛاہ آسان نوٚمال چھِ کاکد کِتھ نوٚمَن کیٛاہ کَرُن نِکاح نہٕ کُنی نِکاح نہٕ کُنی نہ لَگے نوٚم ہَسا چھِ أمِس دَوا یہِ چھُ أمِس لٔڑکی دَوا دَوا گۄڈَے چھُنہٕ یہِ منشٲنی یِم برونٛٹھ کُن اَننَس ٹھیٖک گۄڈَے چھُنہٕ یہِ منشٲنی کہِ یِم کاکد نِمہٕ بہٕ برونٛٹھ مارکیٹَس منٛز تیٚلہِ ٲسۍ نہٕ یِم کاکد کُنی ٹھیٖک تیٚلہِ ٲسۍ نہٕ یِم کاکد کُنی نہ ٲسۍ یہِ ڈاکٹر تِمن دۄہَن ٲسۍ حکیٖم تہِ درویش ٹھیٖک تِمن دۄہن ٲسۍ حکیٖم تہِ درویشی درویش حکیٖم تہِ حکیٖم گٔے حکمت حکیٖم گٔے حکمت ژٕ چھُکھا گاڑِ سۭتۍ کِنہٕ مےٚ سۭتۍ بہٕ چھُس ٹاپ بہٕ پھٕٹراوے یہِ مہ کَرو نہ ویو گژھِ نہ یُن ژےٚ ویو نہٕ مےٚ چھُ فین چلان سُہ گوٚو جِناب رسول اکرم صلی اللہ علیہ وسلم پاے بٔڑِس اوٚبر صٲب چھُ صاحبان ٹھیٖک تٔمِس اوس اوٚبُر پَکان ٹھیٖک یَپٲرۍ تِم تشریٖف نِوان ٲسۍ پٮ۪ٹھ اوس پَکان اوٚبُر ٹھیٖک دٔستی کَرنے لُکھ نَکار دَپنے ہے چاہ چھُکھ وَنان بہٕ دِمہٕ وٕنکٮ۪ن تہِ ہٲیِتھ بہٕ دِمہٕ وٕنکٮ۪ن تہِ ترٛامَس سۄنہٕ بَنٲیِتھ گوٚو یی وٕنکٮ۪ن چھِ یُس ہٲیِتھ دی ترٛامَس سۄنہٕ بَناوان وَنان تہٕ تُہۍ چھُو یَتھ گاڑِ بَنان سۄن بَنیا آ بَنہِ یہِ چھُ بِزنِس کَرٕنۍ یہِ گٲڑۍ کٕنٕنۍ پَتہٕ یہِ چھِ رۄپیہِ لَچھَس یہِ کٕنہِ اَکھ لَچھ دَہ ساس پَتہٕ أنۍ بیٛاکھ سۄ کٕنہِ اَکھ لَچھ وُہ ساس پَتہٕ أنۍ بیٛاکھ سۄ کٕنہِ اَکھ لَچھ تٕرٛہ ساس ہُران ہُران تہٕ بَنیو سۄن سٕنٛز گٲڑۍ سۄن سُنٛد تھاو بہٕ ٹیپ تہِ مگر طٔریٖقت سۭتۍ بَنہِ یَتھ سۄن طٔریٖقت سۭتۍ بَنٮ۪س حقیٖقت سۭتۍ بَنٮ۪س نہٕ حقیٖقت سۭتۍ بَنٮ۪س طٔریٖقت سۭتۍ بَنٮ۪س حقیٖقت گوٚو پوٚز یہِ بہٕ ژےٚ وَنان چھُس چھُس بہٕ کِتھ پٲٹھۍ بَناو یَتھ گوٚو حقیٖقت پھۄکہٕ سۭتۍ بَنہِ نہٕ کیٚنٛہہ نہ نہ پھۄکہٕ سۭتۍ بَنایہِ ہا یَتھ جِناب رسول اکرم صلی اللہ علیہ وسلم باقٕے چھُنہٕ کانٛہہ مایکہٕ لالہٕ دُنیاہَس پٮ۪ٹھ آ تَمہِ بۄن چھِ اَمبیا تہٕ اولیا تِم ہٮ۪کَن بَنٲوِتھ پھۄکہٕ سۭتۍ یَتھ بَنہِ سون اَسہِ چھُ طٔریٖقت سۭتۍ بَناوُن حقیٖقت سۭتۍ بَناوُن یَتھ سون سۄن سُنٛد تھاو بہٕ ٹیپ دِژھن مگر بِزنِس باپار بَنہِ گٔے یہِ ٹھیٖک کاکد چھُ یہِ دِوان سۭتۍ کَتھ ٲسۍ نہ دَپان ہے پَتہٕ مۄکلاوُن نَفر وُنہِ چھُ نہ ہُتٮ۪ن نَفر نِکاح وول بنٛد ٹھیٖک ژےٚ ما ترٛووتھ نِکاح وول یَلَے
فلحال مٲدان ہُہ تُلان تہٕ نِوان اگر بٕتھِ قۄران زانن وول لڑکہٕ اوس أمۍ بڑِ کاکد پرِ نا بالکل یہِ ٲسۍ تن اَن پڑٕے یِمن ٲسۍ سکوٗل گوٚمُت درسگاہ گوٚمُت اَن پڑھ تہِ چھُ عٲلِم بنان وُنہِ وَنکھ ژٕ ہے کِتھ پٲٹھۍ وَنکھ نہٕ ہے نہ گوٚو سکوٗل نہ گوٚو درسگاہ یہِ کِتھ پٲٹھۍ بَنیو بَنیو کِتھ کٔنۍ بوٗزِو کِتھ پٲٹھۍ بَنہِ یہِ بَنہِ عٲلِم صرف پوٚز وَننہٕ سۭتۍ أمِس چھِ توبہٕ زٕ رقٲژ پَرنہِ دوٚپُن چھُ یارسُلہ ییٚلہِ یور نہ حظ وَنہٕ بہٕ اَپُز کِہینۍ یہِ کینٛژھا بہٕ وَنہٕ پوٚزُے پَتہٕ آر گٔژھتنَس یا پار گٔژھتنَس وۄنۍ گوٚو گژھٮ۪س آرٕے پار گٔژھٮ۪س نہٕ کینٛہہ کیازِ تَلہٕ چھُنا پوٚز تَلہٕ کیاہ چھُ پوٚز شَباش خۄش کِتھ کھالیس پوٚز کھالیس خۄش کیٚتھ شاے اکھ گٔے خۄش کیٚتھ بیاکھ گٔے ترٛٹھ تیٖژ گٔژھ آسٕنۍ پَتہٕ ہیٚکَتھ ہُم کَرن پَتہٕ صدق نام وَنام مگر گۄڈٕ کھٮ۪نَس ٹایم گۄڈٕ کھٮ۪نَس کیازِ پوٚز چھُنہٕ دِوان اَفزِ برونٛٹھ پَکنہٕ کیٚنٛہہ پوٚز چھُنہٕ اَفزِ دِوان برونٛٹھ پَکنہٕ کیٚنٛہہ کَتَن نہٕ آ خۄش کیٚتھ چھُس مٲدانَس منٛز کَڑنَس ہُہ تَتھ یہِ تَتھ یہِ مَنصوٗرَس کوٚرُکھ پَتہٕ بوٚرُکھ زِنِس تَتھ پھٔلۍ پوش ژیرٕ کُلۍ ہُنٛد اوس زیُن تَتھ پھٔلۍ ژیرٕ پوش مطلب چِکَر کُلیُک تَتھ تہِ نیران پوش یہِ زیُن اوس تَتھ پھٔلۍ پوش سَمجھ آوا تہٕ گٔے تَتہِ سَجَم اَتھ کھٔجُل اِنشاء اللہ نَیہِ سَر تہِ کَرہوکھ نہ مانَن وٲلۍ کھٔجلٕے یہِ اوس نہٕ مَنصوٗرٕے یوت کیٚنٛہہ یور آسن مَنصوٗرَس نِش واریاہ مَنصوٗر بِلکُل یِم نہٕ ژےٚ بوزنہٕ یِوان کیٚنٛہہ أتۍ مٲے مَنصوٗر ہٲیِتھ یُس وَسہِ نارَس یُس وَسہِ لَل دٮ۪د سۄ تہِ اوس راتھ لَل دٮ۪د اوس پانٛژھ چھُ کَتہِ مَنصوٗر کَر تانۍ تَمہِ پَتہٕ آیہِ لَل دٮ۪د سۄ تہِ ؤژھ تٔنٛدرٕ وٲلِس اَپُز چھا دَپان آیے کانٛگرِس گٔے وٲنِس تہِ گوٚو تی سۄ گٔیے کَپڑٕ وٲلِس مےٚ جاے اورٕ اوس پَکان أمیٖر کبیٖر میٖر علی شاہ ہمدانی رحمتُلاہِ علیہ کَتہِ پٮ۪ٹھ کابہٕ منٛز سُہ سُلہِ کٔریٖمَن سٕلَس منٛز دوٚپنَس ژٕ گژھ کَشمیٖر مگر گۄڈٕ گٔے یہِ ترٛال کوٚت گٔے یہِ ترٛال دوٚپنَس ترٛال یَتھ اوس کوٚرمُت جِنابو ناو پانَے ترٛال یَتھ اوس ناو جِنابو تھوٚمُت کٔرِتھ دوٚپنَس گٔژھِو ترٛال کیٛازِ تَتہِ چھُ یہِ کُفرِستان جَڑپان تَتہِ چھُ کُفرِستان کُفرِستان چھِ وَنان کٲشِر یَتھ سۭتۍ کٲشِر وَنان چھُ کٔتہٕ ہیٚنٛدۍ بَٹہٕ یِمٕے چھِ اَسہِ مےٚ ییٚتہِ زیادٕ واریاہَن جایَن ژٕ نیرَس مےٚ ہوکُن ہا قۄرانَس پَتہٕ اگر کِہیٖنۍ مےٚ چھا یِمے خانے خۄدے دِرے اگر کِہیٖنۍ یِبلِس چھُ یِوان اِنسان لٲگِتھ سُہ چھا بَدل کانٛہہ لٲگِتھ ہا قۄران سُہ چھُ یِوان اِنسان لٲگِتھ چلو مےٚ ہاو یِبلِس ترٛاوُن یَتھ چھُس بہٕ نَتہٕ ہُہ نَتہٕ کانٛہہ نَتہٕ کانٛہہ وقت بہٕ یہِ اَمے ساتہٕ اَسلام علیکُم اَسلام علیکُم أسۍ چھِ یورٕ رٔلِتھ جِنابَن سۭتۍ ژٕ آیہِ ہَم ڈٔلِتھ وَن سا پٔتۍ کِنۍ ژےٚ اوسُے یُن برٛونٛٹھ کِنۍ یَتھ چھِ یِمَے اَچھا اَکھ شخص لیوٗٹھ یہِ وَنے أمِس پٮ۪ٹھ کَتھ بٔلۍ ہو اَدٕ سا مٔتھ ژٕ کیٛاہ بَتھ چھُکھ بیٚیہِ مانان زیُٹھ ژٕ یِکھ نہٕ یورٕ یی نہٕ بیٛاکھ اَچھا کَتھ بوز ہہ ژےٚ کیٛاہ بَتھ ڈٲلِتھ لون وۄنۍ کَپٲرۍ ژھانٛڈٕ بہٕ کَتھ مگر کَتھ ترٛاو نہٕ بہٕ یَلہٕ آ بَنا ژےٚ ژےٚ چھی باسان ہو بہٕ حظ چھُس ہہ بہٕ حظ چھُس ییٚمِس سۭتۍ کَتھ بوز سۭتۍ ہو ٹھار تہٕ أسۍ کَتٮ۪ن أسۍ کَتھِ أسۍ ٲسۍ وَنان لال دٮ۪دِ ہِنٛز دٔلیٖل آی لوٚگ سُہ یَپ یی وَن ژٕ ژٕ نیر ہوکُن کھوٚت ژٕ نیر ہوکُن وٕچھ سا اَکھ جماعت وَنی مےٚ اگر ژٕ کٔرمات پَران چھُکھ ژٕ کیٛاہ چٮ۪وان سِگریٹ وَنہِ نا اگر نٮ۪ٹَس پٮ۪ٹھ وٕچھان وۄنۍ دَپان ہے ژٕے اوسُکھ پَران جِنابہِ محمد عربی صلی اللہ علیہ علی وصبی وسلم ژٕ سِگریٹ چٮ۪ن یہِ تہِ وَنی اَکھ یہِ تہِ وَنہِ اَکھ تٔمۍ چھُ دوٚپمُت یُس پَتہٕ ییٖژاہ کھیوٚن گژھِ تہِ گوٚوُے کھیوٚن ییٖژاہ کھیوٚن گژھِ تہِ گوٚوُے کھیوٚن پرہیز اگر کَرٮ۪کھ پانَے تہٕ گۄناہ نہٕ کَرٮ۪کھ تہِ نہٕ ژےٚ نہٕ ٹٮ۪نشَن کیٚنٛہہ پرہیز تھاو ژٕ أکسٕے چیٖزَس مےٚ دوٚپُس کَتھ دوٚپُن پٔزِس پرہیز کَر پٔزِس پرہیز کَر پٔزِس سَہن چھے سٮ۪ٹھاہ آو أمیٖر کٔرِو ترٛال ییٚتہِ اوس لَز دۄد پھیران گَرٕ پَتہٕ گَرٕ یِتھ پٲٹھۍ بہٕ چھُس پھیران یہِ اوس پانٛژھ چھُ ٹھیٖک کَتہِ اوس پانٛژھ چھُ أمِس تور فِکرِ مَردی مومِن آو اورٕ مےٚ پرٛزناو یِہوے یوت بیٚیہِ نہٕ کٕہٕنۍ یِتھ پٲٹھۍ آز صٲب سوپور پرٛزناوو اَڑوٕے ساروٕے مہ نہ شَباش أمۍ دوٚپ کانٛہہ کَپڑٕ وٲلِس مےٚ تہِ جاے مےٚ تہِ جاے مےٚ تہِ جاے أمِس تور فِکرِ اورا مَردی مومِن سُہ وَنہِ مےٚ ژٕ کیٛازِ چھَکھ وُڑیان اوس نہٕ سۄ وُڑیانٕے تٔمِس اوس لَلہٕ لَلہٕ مطلب گوٚو ماز یِتھ پٲٹھۍ کٲنٛسہِ چھُ آسان یَتھ ہٹِس سُہ گُلوبَن ہیوٗ یِتھ پٲٹھۍ تُہۍ حظ تیٖر چھِو ژھانڈان قۭمتی سۄ لَل دۄد تہِ ٲس قۭمتی یی سۄ تہِ ٲس تٔمِس ٲس نہ لَلہٕ تیٖرَن تہِ چھِ لَلہٕ لۄلہٕ تہٕ یہِ سۄ ٲس تَمے آیہِ
مقصد أمس مون خاندر دے ہے دس بہت نار خوڑس مز وسن تندرس مز أم چھ ووٹ لگا گو یہ اخ منصور کس گئی یہ وچ لکو اچھو کیچو لکو رات کیو لگ بھگ چھس بہ رات اہن حظ کس تائی وری گئی شبر علمدارن کی پنی کامیان کرمت تھی مت ناؤ علمدارن کی ون پانچ چوک چوک دوشن دوک کوڑین شوک سمجھاؤ یا برابر چلو ونکن تھی وہ اگر علمدار دراؤ ہا کام گھس نہ مکڑی سو مکڑی نا املڑس ناؤ پوڑس بارگنس نڈرس سال یہ گھس نا وچن یہ کیا دلیل یہ گھس وچن دلیل چھ اچھ گواہ تمے یت گامس من نفر اوسمت اگر پرین رہی نا یہ تھوک نا ونت پرین اگر رہی نا یہ کیا تھوک ونت ہوئی پوچھے ہو سیت موت یہ پھر ون بچس پھیرن کام ون یم لکڑ لکڑ بچے دپ ہے مستانا اوس تجویر ساتھ اس کے رومال ساتھ یہ قران اس نو جا جائے نماز اس سے سنا بو سوری سو پھر تو مت نہ گاری سنا کو سوچ فرض گئی گو گاری گاری کیا تھون ونت جن میں کھجل کریو جن میں اور ماس کاس نہیں کونز گئی کی کونز گئی گارے کی کونز گئی گارے کی وے لاگ یا چھ من چھ خبر ہے اچھ مالکن کونز نیمس یہ کہ تو مت گارا سکول دیت اد دراز میں فیلڈر کا چھا کری اس بات ہے چھ تو نی گری غلط چلاون تر سک جن کا بج بس جپٹ سو بارگن سٹا سوری بیٹھ مان پچ من اگر کا شک چون چانس گرا سمجھ غلط چلا سو چھ پان نیرا پچ چھ غلط چلا پہنچا پ ہو یہ تے نفر بجم جپٹ کوتا یو چھ من زوات منیا تراش منیا شراش منیا رات دی با اکھا دی ہوئی سدین ہوئی تچ من ترام سن بنا اچھو گھر کیا تمت ونیت ڈیر وار ہے اوئی دروئی نبی سندس ناوس پیٹ چاہے اور گولیا چاہے اور گولیا لوک چھ گسان ٹھیل وٹنی او چھ گسان گول وٹنی لوک چھ گسان ٹھیل وٹنی بازار ٹھیل وٹنی او چھ گسان گول رکھنی اول پکڑ رات جنگل کچھ نا بالکل آج جنا رنبوش گام مزن جنبوش گام مزن کارن گام مزن کریک ڈبن اچھا پائی بت کیا اس خبر میان جناب بت کیا دپن ژ نیر ژ ماری نہ کہن یل مارت یت تی ون مار یا شہید کر تیل کر بہ یہ مین مرضی نو کھیکر کر جی چھوس نکال بدل کاکد دوا کاکد لڑکہ آسان قرآن خان سہ پڑا کاکد دپان یہ لگنی میں زنان کیا لگم سن تیوت کال کھسان کمرس مز تو تان یوت کال نا گوڑی کاکد پڑی ازیک دپان نچم کاکد ضرورت نچم نکاح ضرورت نچم کی ضرورت صرف گھس آن یو سن ڈان پارت سن راٹس پارت اچھا پاران سر قرآن سر لہٰذا کر اگر تھی کرو جمعیت جمع گھو مسلمان تو اس گھو یل اگر تھی جمع گھو نا اکوئی مشور کرو نا اگر توت تان ست سمسار ہند سمجھ آو یا نو یار چلان کارا یہ پہ پہ البتہ یہ زمبر ول بنا گزار ات گئی اجاڑ غریب زمبر ول گاڑی مز سیٹ یہ لوگ مت سیٹ کیا لوگ مت سیٹ کیا ما بھی بوجھ بہانے یہ ما بھے افسر تین رٹانی پولیس تین رٹانی یہ کورمت گوڑے کورپٹ سمجھ آو یا ڈی ایس پی ایس پی بڑ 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 کورپٹ کر پکان گاڑی من غریب بچور گو کھاری زلی یہ گوڑ تہ کھارے یہ رود پت تہ کھارے اس لیے پہ تھی سوچ نہ پن کام کریں حل حالس پہ کامہ گو نیندن گو باغ رڑ ٹوٹ رکو کام چھنا دنیا کریں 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 مگر سارے کھوت مان مالس تو ماج اگر موج دپہ مول دپہ چوری گھس نیر یہ پہ کر دس ہے بنا گیو سی تتہ راچ یہ ضروری امس کریں یہ ون ہو مولے بہائی گیوس ہو مولو بہو گیوس مگر تتہ ہو راچ وار مے نو آو موقع ام ما کر دہ دہ ما ون یہ امس ٹرائی کریں یہ کرنا اس چور یہ کر پان مگر نیچو دل چم کر پان کر نیچو دل مول کر پان دہ نشان غلط دہ نشان لکن ہند کنک دان کھی سہ گو غلطی لکو ہند تول کھی سہ گو غلطی لکو ہند گلاس کھی سہ گو غلطی
مانگنہ بغیر سوری غلط منجت کہین غلط منجت غلط دیا یا دی تو ہاتھ رضا دی نا ساس رضا اگر نا دی پتہ تہ بچہ مہنی لوک کھان کیا بہت کھانے بہت بچن بہت کھان مجھے لف چنس نا کھینس نا شبش دپان ہے سن خدا صلی اللہ علیہ علی واسادی وسلم ہسا بند لکھ ون کیا ون بند بند ون انسانس بند کمس ون انسان ٹھیک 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 اگر بند دل ہاتھ کت پہ بند اگر بند پہ سہ خود خدائی کیا خود خدائی بہت ہاؤ کت پہ پوچھا بہت اگر کھانا شخص ونان ہے پیغمبر خدا صلی اللہ علیہ وسلم اک لچھ ٹوہ ساس ابتدا انتہا کما بیش آئی مگر یہ گوڈنک تو پتم ابتدا گو گوڈے انتہا گو پتہ گو چیزا اک چیز گاڑی ومبڑی اسمس یہ آئی گوڈے یہ سون جناب آئی گوڈے پتہ آئی ات مز اک لچھ ٹوہ ساس کما بیش سمجھاوا بالکل تھی چھو دان سوز بند یہ چھو تھی غلط فہمی تھی کڑی یہ فہمی نبر بند اس نا رسول کریمس پہ سہ خدائی تمس ناوی رسول خدائی یہ پوز کہ نپ مے ما کورس تمس کورا مے رسول خدائی ناو تمس کورمت کائناتن جنیاتن شنیاتن تسلیم خدائی رسول خدائی میانے ون سا گو یہ بند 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 سہ ڈائریکٹ رسول خدائی بول تو کت پوز بند کیا کران پیشاب تا کت کر بس ٹاپ بند کران پیشاب کس تہ بند آپ یہ کیا کر پیشاب یت تھی ونان بوڑ پیشاب ٹھیک اگر تم کورمت آل بند اگر تم کورمت تیل مو بند مسا تم تھو اگر وہ زیادہ یہ پیشاب کرا شتوہ کلو کن پنژہ کلو تم کھمت اناج انسان چھ اناج پائے لڑت کٹھن دس نصت گل لڑت اگر ٹھیک بت پی اگر ٹھیک بت تر دہ اپر آپ بستر شنگ پیمت پیمت اگر بت کھو سہ مسا سہ پی نا دفا وا یہ سہ کھین وول کھو نا کہ یہ پی نا تم کھمت پنژہ کن شتوہ کلو کے جی تہ ونوس کلو تہ ونوس تو لیٹر تہ ونوس مگر لیٹرس تو کلوس چھ فرق فرق لیٹر چھ اٹھ شیٹ ساس وہ پائے تریو قسمو مز کس قسم کھو تم تھد کھو تھوت گو کلو ہوچ اٹھ شیٹ ہو گو کلو گنڈ کلو مے آو تو تم کتن کورمت نوز بلّہ تم کوٹن نجاست بتس لڑ تم دب سہ بند کوتر ٹھول کوتر بند سند گز کھیا کھان اگر بند کر گز کھیا کھان سا ہاں تم کوتر ٹھول کورمت یورین تو بہ کھمن بہ کھمن مگر دن ما تک عربک ڈان تک راچ تک سہ عربک قبضس من کمن اگر سہ دن آس نوز بلامن دل کا سہ تو کورمت سپورٹ گھس نیست نابود اس تس چھ سہ کر کوشش یہ نیست نابود کرن نا سہ عربکن اتان خاندار یو غلبہ غلبہ اگر یہ دم زنان کا کر تمس کڑین اٹھ ہو نیر السلام علیکم کر حکم کبان السلام علیکم کر تو السلام علیکم اگر کھان یہ دم زنان کر تمس کڑین اٹھ عربس من دہ تو کھا اجازت کیا تک پیغمبرن کرم نکان لب تو کیا بجے اندید تم چھ نہ سوچمت بوڑ نہ شر تم دہ پک بہ رچھ بوڑ تہ رچھن شر تہ رچھن بوڑ گیم موج شر گیم کور نکاح کرو زبان سی نکاح کرو زبان زبان نکاح چھ گھن پو ہوپن ہو گیم کور نکاح کرہس ہو گیم موج ٹھیک چھا مز وز تس ہمسین آس تم گیس خاندارن پوز چھ اپز سارے ون گھس نبی سن زنان آسنی چھ پوز کن اپز ہا باقی وچ مے کانس بہ گھس سن بڑس مہنس سن زنان آسنی ایس او چوس کھا ون بہ گھس زنان آسن ہا کھا ون بہ گھس ڈی سی زنان آسن کرت چو کھا غریب سن تہ ون بہ گھس ڈی سی آسن دپان سہ کس گو ڈی سی سہ ٹورن دہن خطرے پوز دہ آس رٹار پتہ آس بیلٹ لگت اخ یت بیاکھ یت
کیٛازِ تٔمۍ چھَنہٕ عُمرِ کٲنٛسہِ کُن قتلٕے پھِرمٕژ اَمہِ دۄہ تہِ روزِ أڑِتھ ہیوٗ ییٚلہِ نہٕ بٔڑۍ اَفسَرَن غریٖبَس کُن نظرٕے پھِرٕ بیٚلٹ روزِ نہٕ چالو اَدٕ کیٛاہ روزِ اَکھ گوٚو یٔڑ بیٛاکھ گوٚژھ تَنہِ سیوٚد بیٛاکھ گوٚژھ گَردٕنۍ أڑِتھ ہیوٗ وَرَنڈاہَس پٮ۪ٹھ زَن باسان ہاپُت کیٛاہ باسان کھٮ۪نہٕ روٚستُے گژھان شُرٮ۪ن تہِ بیٚیہِ یِم کھٮ۪نہٕ روٚستُے گژھن دَپان أمِس بَبَس کیٛاہ گوٚو وۄنۍ بَبَن چھَنہٕ عُمرِس منٛز کٲنٛسہِ کُن نظرٕے أمِس چھُ پیٚوان یی تولُن نیران تِمن چھُ یِوان جِنابِ رسول اکرم غلام پوشت دَپان چھُ میانہِ عاشقہٕ أسۍ کہِ رسوٗلہٕ ؤلِو أسۍ آیوٕ پٔکِو اَسہِ نِش تِمن چھُ نِوان رسول جِنابِ محمد اکرم پانَس سۭتۍ کَتھ سۭتۍ پانَس سۭتۍ ہُمن چھُ یِوان مَلکُل موت کیاہ یِوان مَلکُل موت ہُمن چھُ یِوان جِناب پانے عاشقہِ رسوٗلَس یِوان پانے تہِ ہُمن چھُ یِوان مَلکُل موت کھوٗجتن یِم مَلکُل موتَس یِمے یِمے کٔژ چھِ یَتھ منٛز دُنیاہَس منٛز أسۍ چھِ دَپان مُسلمان یِم چھِ مُسلمان أسۍ چھِ دَپان أسۍ چھِ مُسلمان داڑِ سۭتۍ گوٚوا مُسلمان نہ نہ میٲنۍ چھِ داڑ ہتو وانٛدرَس چھنا پنٛجِس چھنا داڑِ کَم داڑِ مےٚ وٕچھ اَکہِ دۄہ یارِ پٮ۪ٹھ مےٚ لٔج زٲہِر اِنسان سُہ وانٛدُر کُڑایہِ یِمٕے تہٕ سفید خطہٕ ہن کٔرِتھ تٔمِس وَنوا اِنسان لِہاظا کٔرِتھ اِنسان گوٚو اِنسان یہِ ٲس پرٛیل دَپان ٲس شکلہِ چھُکھ اِنسان مگر اِنسان ہیٚکہِ بیٚہتھ صاحِبو سَتھ چھےٚ مےٚ چٲنی وَتھ مےٚ گۄڈے مۄکلٲو یِمَے یِہوے ہِندُستانَن ییٚتہِ کَٹایی کَران بِہارِ کَٹایی گوسٲنۍ کَٹایی کیٛاہتانۍ کَٹایی ژھٲگۍ تھٲیمٕتۍ بَٹہٕ ژھٲگۍ مُسلمانو ہے بہٕ چھُسے مُسلمان تہٕ ژےٚ پٔتۍ ژٕ ژٕ کَتہِ چھُکھ مُسلمان ژٕ چھُکھ مُسلمان لُکَن دھوکہٕ دِوان ژٕ تھاو سۄنت سۭتۍ تہِ ہاو سۄنت تھاو سۭتۍ سۭتۍ آسہٕ خاصہٕ یُس موٗساہَس اوس صحبِ رسوٗل آسَس پیٚیہِ ضوٚرَتھ پَلٕچ پیٚیہِ ضوٚرَتھ آب درٛاو جِنابِ رسوٗل اکرمن دوٚپُس اَتہِ ما کینٛہہ بیٚیہِ ییٚلہِ بیٛاکھ جنٛگلو دوٚپمَس اَکھ بٲتل دِنا آب چَمژَن بٲتلہِ منٛز ہُمِس پیوٚو آسٕچ ضوٚرَتھ ہُمِس پیٚیہِ کَنٮ۪ن ہِنٛز ضوٚرَتھ کَنہِ ہِنٛز ضوٚرَتھ جِنابَن پیٚیہِ نہٕ تَمِچ ضوٚرَتھ کینٛہہ سُے آدم اوس یِمَن نِش یِم چھِ لُکھ وَنان سُہ چھُ آدم سُے آدم اوس تٔمۍ کِتھ پٲٹھۍ کٔڑ یَپٲرۍ جویہِ ییٚمہِ منٛز درٛایہِ جویہِ وضوٗ کوٚر صحبیو وضوٗر کوٚر جنٛگیو صحبی گٔے جنٛگی صحبیو کوٚر وضوٗ ترٛیش چیٚیَکھ درٛاے گٔے یہِ اوس طاقت میٲنِس جِنابِ رسوٗل اکرمَس وۄنۍ مہ چھُ سُہ بَنٛدَس تَلو یُس وَنان بَنٛدَس سۭتۍ کٔڑِن پانَس کٔڑۍ تَل سۭتۍ ییٚلہِ ہُہ بَنٛد ہُتہِ چھا بَنٛدَے دوٚپُس کَڑ یہِ مٲنۍزیو نہٕ تُہۍ مٲنۍزیو نہٕ صرف جِنابِ رسوٗل اکرم صلی اللہ علیہ وسلم یی وٕچھُم ہیٚرِ تی وٕچھُم بۄن وَنہٕ کَس تور چھُنہٕ واتان زوٚن تی گوٚو ہیٚرِ تہِ چھُ رسوٗل کٔرِمٕے بۄن تہِ چھُ اَتہِ چھَنہٕ جِبریٖلَس تہِ پَے مےٚ کُس وٕچھ اَچھا جِبریٖلَس سۭتۍ پِرٛژھو دوٚپُس وۄنۍ اگر ژٕ ہیوٚر اوسُکھ کھَسان ژٕ اوسُکھ وَلَن بٔہی میٛٲنِس ٹٲٹھِس لٔبِس تَتہِ کُس اوس اگر تٔمۍ ووٚن مےٚ وُچھ خۄداے تیٚلہِ چھُ پوٚز نہ سُہ اوس پَردٕ منٛز رَٹان سوٚیی سٕژَن سٕژَن پَن یہِ کیٛاہ مےٚ اَتھَس کیٛاہ وۄنۍ گوٚو ژٕ پانٛژَن مِنٹَن ہِنٛدِ خٲطرٕ دۄہہِ خٲطرٕ گٲنٛٹہٕ کہِ خٲطرٕ صٲبی جِبریٖل جِبریٖل بَناوَتھ نیر تہٕ یہِ میٲنۍ تسبیح ہَتھ بَمبلہِ سٕنٛز پوٚل چھا نیر ژٕ گٔر ژٕ تہٕ گاڑِ منٛز بہٕ چھُس پایدٔلۍ یا کیٛاہ ژٕ نیر ہار کھٮ۪مہٕ بہٕ گۄڈٕ بَتہ وَتہ بارٕ گٔے موڈَس پٮ۪ٹھ بَتہ وَتہ مۄکلاو بہٕ کھٮ۪تھ بَمبلہِ گاٹھ پٮ۪ٹھ گژھن بہٕ یہِ رَٹُن پانَے برٛونٛٹھ گژھِ واتُن بٕے ییٚلہِ مےٚ گوٚو أکِس نابکارَس نالایقَس یوٗت طاقت بَمبہِ یی واپَس رَٹنَس میٛٲنِس رسوٗل خۄدایَس تَگہِ ہا نہ ہیٚرِ پٮ۪ٹھ بۄن وَسُن ہا بِلکُل یوٚت وُہی کھَسنہِ نَفر کھَسان اوس ہُمِس تَگہِ ہا ہیٚرِ پٮ۪ٹھ بۄن وَسُن یِمَے یِمَے چھِ کَتھ یِمَن سٔزِو مہ ڈٔلِو مُسلمانو تُہۍ کٔرِو تھپھ جِنابِ رسوٗل کٔریٖمَس بقایا چھِ أمبیا اولیا تٔمۍ بَنٲومٕتۍ وٕچھ سا علم دار چھُ أمیٖر کبیٖر چھُ حضرت سُلطان عرفی چھُ غوث العظم دستگیٖر چھُ زٲن دِنہِ وٲلِس چھُ یِم گٔے تھَزِ تھَزِ کَلہٕ ہیٚرِ اَمہِ پَتہٕ چھِ بیٚیہِ تَمہِ بۄن گٔے بیٚیہِ ٹھیٖک چھا نِلک صٲب ٹھیٖک چھا وَہب صٲب چھُ ٹھیٖک چھا جِنابِ محترم اَتھ چھِ واریاہ شیخ صٲب سون چھُ چھُنہ چھُنہ سعد صٲب وٕنٛتۍ پور چھُ یِم گٔے اَمہِ پَتہٕ وۄنۍ روٗد اَمہِ پَتہٕ یِمو پَتہٕ ژور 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 جِناب گٔے چار یار باسَفا ٲسۍ جِنابِ رسوٗل کٔریٖمَس کٔژ چار یار باسَفا چار صدیٖق اکبر اوس شیر جبار اوس دَنٛدانی مُبارک اوس شہیٖد رسوٗل کٔریٖمَس شیر جبارن تُج تلوار أمۍ ژھُن لوٗٹھا کٔرِتھ أمۍ مٔر دُنیا دوٚپ ہے میٛانہِ غرض منٛد شیر جبار
پتھر وس ٹھے پی نی پودے کرنی یم چھ پودے کرمی نیا تم ساتھ کیا خدا ہے دنس بون وس جنگ روزن جاری اگر اسی جنگی مکلاو یس امت یم پتی تمن نی بوزائی کوچا ساکھ چھ تمن توڑ نکل یلے مست گاری گا شہید گچے امسی بوزن دبین کوتا جہات دندانی موارا گئی شہید رسید کریم یتھے پر اگر چانس نچس کنی چھ مت چا گوم چھ کوت گیو توڑ ژٕ کوٚت گٔیوکھ تور مےٚ وٕچھ اکھ دیُت مَسکُراتا اکھ لاڑٕ مےٚ ہسا پورے تُہۍ کوٚت گژھن دوٚپُن ہسا لُکن چھِ ژور ژور نیچی شےٚ شےٚ نیچی ٲٹھ ٲٹھ نیچی مےٚ چھُ اکُے مےٚ چھُ انشاء اللہ رحمان چھلہِ منٛز گالن بہٕ یوٚہ ژٕ مےٚ گام آ ژٕ کیٛازِ چھی نہٕ واپس پھِران دوٚپُن ہے اگر أمِس لُکن مَرِ ژورن منٛز اکھ توتہِ روزن ترٛےٚ مےٚ چھُ اکُے مےٚ کیٛاہ روزی پتھ کُن شہمت کیٛاہ روزی شہمت شہمت اگر ژٕ امہِ نِش لاران چھکھ اگر ژٕ واران چھکھ گٔژھِتھ تیٚلہِ یی رحمت تیٚلہِ یی رحمت ژٕ ترٛاوُن یہِ یَلہٕ کیٛاہ ترٛاوُن دوٚپُن نہ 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 بہٕ پھِرَن واپَس مےٚ نیر تہٕ یی واپَس مگر لال کٔڑِتھ کیٛاہ کٔڑِتھ لال کٔڑِتھ مگر سُہ کَڑنٲیِس ژٕ کیٛاہ أمِس نیرِ ہا نہٕ کیٚنٛہہ کیٛازِ ژٕ ہیٚکہِ أمِس پَتہٕ جوڑا وَلہٕ واپَس گوٚو تیٚلہِ چھِ لُکہٕ ہٕنٛدی علاوٕ فالتوٗز پاگل نہ نہ ہُم چھِنہٕ پاگل کیٛاہ پاگل چھَکھ ژٕ پاگل چھَکھ آ مۄخصر بَچہِ گوٚو جلسَس منٛز اَتہِ چھِ لُکھ کَرورَن منٛز جلوٗس اوس چَلان بُرہاننہِ وقتہٕ بُرہاننہِ وقتہٕ آ اَتہِ اوس نہٕ بوزنٲیی یِوان اورٕ ٲس لُکہٕ ٹٮ۪ٹھاہ آسان مےٚ چھُنہٕ تَران فِکرِ تِم کوٚت گٔے گام خیر بہٕ چھُس واتان بیٚیِس جایہِ تَتھ وَنان بیگہٕ پوٗر گُلزار پوٗر تَتہِ چھِ مےٚ موج ٹھیٖک تَتہِ چھِ مےٚ موج تٔمِس وَنان گُلہٕ مٔژ موج پیٖرِ کٲنِل مرد بَنے مَسکُرات بَنے پیٖر مرد بَنے نہٕ پیٖر اَفوٗ تہٕ اَفوٗ مَسکُرات بَنے فقیٖرِ خۄدایہِ مرد بَنے نہٕ او مسجِد آنٛگنَس منٛز تٔمِس پَنٕنۍ ژےٚ نہٕ یہِ اَدا پَنٕنۍ آ بَس مےٚ بوٗز أتی دوٚپُکھ پھَلٲنۍ جایہِ اوس لٔڑکہٕ تٔمِس آیہِ کٔنۍ أچھ کِنہٕ گَرنیٹ کِنہٕ کیبلاے تٔمِس درٛایہِ أچھ مےٚ دوٚپ شُکُر بَنہِ یا رسول اللہ گوٚو أسۍ چھِ وَنان تُہۍ چھِو مانان دوٚپُن حظ کیٛاہ چھُو وَنان تُہۍ چھُو دِلہٕ جان اَسہِ سۭتۍ گاڑِ منٛز تہِ وَتہِ پٮ۪ٹھ تہِ گَرَس منٛز تہِ بالَس پٮ۪ٹھ تہِ آختابَس پٮ۪ٹھ یوٚت تہٕ واتان چھُکھ یُس تَتھ تَتہِ چھُکھ مےٚ سۭتۍ گوٚو بہٕ مانہٕ نہٕ چون تیٚلہِ کون مانہٕ تو بولنے والا یوٗسُف تو بولنے والا مےٚ کَرنے والا یوٗسُف تو بول مےٚ دِنے والا تو بولنے والا ژٕ کَر وَننٕچ کٲم میٛٲنۍ گٔے دِنٕچ کٲم مےٚ چھِ کَرٕنۍ دِنٕچ کٲم ژےٚ چھے کَرٕنۍ وَننٕچ چانہِ صحبا چھُکھ پۄختہٕ اَسہِ کہِ رسول صلی اللہ علیہ علی وسلم اَکھ گوٚو لاگُن ڈرٛاما چھُنہٕ چَلان کیٚنٛہہ بٕتھِ چھِ کَلہٕ ہیٚرِ یِم بٕتھِ حِساب ہٮ۪وان چھِ آ نَتہٕ گوٚو تُلُن کَلَے دھوکہٕ بازَس أمِس گوٚو کَلہٕ ژھُن لوکُن بَلاے کٔر دَفَن دَپُن اَتہِ کیٛاہ حِساب مۄکلو ٹٮ۪نشَنٕے نہ سُہ چھُ وٕنہِ دُنیاہَس یِنَے گوٗلۍ بَننَے نَفَر بَننَے یُس مےٚ سۭتۍ چھُ نہ چھیڑٕ کٲنٛسہِ سۭتۍ نہ چھیڑِم کانٛہہ آ البتہ پٔزِس پٮ۪ٹھ سَر دِن واپَس نہٕ پھیرُن نہ رَٹُن کَر تہٕ کُنہِ گامَس کرٛیڈوُن بَتہٕ اَژٕنۍ گٔے میٛانہِ کٲم کرٛیڈوُن گٔے چٲنۍ کٲم بہٕ تھاوٕ لفظ مےٚ چھُ اَژُن کرٛیڈوُن چھُ مےٚ چھُ اَژُن اَدٕ چھُ کرٛیڈوُن مےٚ چھُ لفظ کَران برابر مےٚ چھا کرٛیڈوُن سۭتۍ ژٕ چھُکھ دِوان اورٕ چھُ کرٛیڈوُن ژٕ چھُکھ وَنان لُکَن پونٛسہٕ دارِ ہیٚکھ پونٛسہٕ اَنان چھِکھ ہِتھ ہے آز چھُ ہرتال یَتھ گٔے 2-3 ؤری ہرتالَس ژےٚ چھے ہرتالسٕے منٛز گاونی منٛز دان نِمُت ژٕ کیٛاہ وَنان یَتھ چھُ ہرتال ییٚمہِ دۄہ ژےٚ ہارنہِ یَتھ گاورِ یَتھ تَمہِ دۄہ تہِ ٲس ہرتالٕے آز چھُکھ دِنہٕ وِزِ وَنان یَتھ چھُ ہرتال یہِ کَر پھٕٹہِ یہِ پھٕٹی نہٕ زانٛہہ 2-3 ؤرۍیَن منٛز پھٕٹاو وۄنۍ پھٕٹہِ حظ ژٕ مۄکلاو حِساب ہیٚژ مےٚ وَن ییٚمہِ دۄہ ژٕ اَکھ ژےٚ ہیٚژٕتھ نہ گٲڑۍ ہرتالَس منٛز پونٛسہٕ دِکھ نہٕ ہرتالَس منٛز بِلکُل یہِ تہِ چھُ چَلان حظ باپار یہِ باپار چھا چَلان مگر یُس موٗمیٖن مُسلمان آسہِ سُہ مہ مانہِ مانیا دَپیو تَتھ ژےٚ چھے نِمٕژ ہرتالسٕے منٛز پونٛسہٕ تہِ دِ ہرتالسٕے منٛز ژٕ سوٗنٛچ یَتھ تَمے دۄہ تَرِ نہ پَکان ہرتال چھُ چَلان بہٕ ہیٚکا دِتھ نہ ہیٚکا دِتھ أمِس گژھِ کُنہِ پٲٹھی یَلہٕ ترٛاوُن یَتھ گژھِ نَفر حظ یَلہٕ ترٛاوُن کَرٕ ترٛٲے تَن دُنیا یَلہٕ نِنہٕ وٲلۍ چھِ واریاہ کیٚنٛہہ چھِ سونٛچہِ وٲلۍ دَپان نہ بہٕ کھٮ۪مٕے نہٕ قرضہٕ ژَٹنہٕ ٹھیٖک یہِ چھےٚ پوٚز أتھۍ تھٲے تو تھا باقٕے نہٕ چلو پیٖر صٲب آز گوٚو واریاہ کیٚنٛہہ کر سلام وۄنۍ أسۍ نیرو اَسلام علیکُم وعلیکُم السلام نیرو تیٚلہِ سلام چھِ کایناتَس جُنیاتَس تہٕ شُنیاتَس یہِ چھے نہٕ ژےٚ یوت کیٚنٛہہ سٲنۍ سلام گٔے کَنتَل کٮ۪ن چیٚمٮ۪ن تانۍ سٲنۍ سلام گٔے نہٕ أکسٕے آز کَل چھِ لُکھ وَنان دَپان ہے مےٚ کٔرٕے سلام مگر ژےٚ یا کٔرمَے بٲبۍ ٹوج نَتہٕ کٔرمَے
اشوچو اسنس نت کرمے ڈی ایس پی اسنس نت کرمے تحصیلدار اسنس نا نا بس یہ کران زیادہ سلام بکرے سلام کائنات السلام علیکم سارنی اس مز بٹ یہ سکھ یہ چوم یہ کریل یہ سکول تھی یہ درود پڑان کل چما شاہ کی طلبا سال تم کی چھ گرم ٹو وچ وچ حال زل گسن یہ پڑان لا الہ الا اللہ لا الہ الا اللہ لا الہ کڑن دو دو چچی گومت مشترم گاڑی پلٹ نات کیا گس چیل مشرب گوس گوڑی لا الہ الا اللہ گاڑی گسن درفس پچ پیوان یہ کڑن نبر بولو نیر ہوڑ وڑ کر ٹھہرو تاون چھن نہ مارس نہیں ڈڑ بڑی گسن جلے دار داغ سب دیو گور ون سلام یارس آشکر سو چھن مرن کئی مونی نا اکا آشکر سو مرن نا وہ زندہ ہے زندہ رندہ ہے رندہ چلو بیون تر سب گھر ہاں ون تر نہ تو گھر نش چلو سگا تو لوجی